ٹاٹھیو بچو، السلام علیکم۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ۔ أزیُک نوٚو سبق ہٮ۪تھ تۄہہِ برٛونٛہہ کِنۍ حٲضِر۔ کلاس چھُ 8، سبجکٹ چھُ کشمیٖری تہٕ ٹاپک چھُ ہوٲیی جہاز۔ سب ٹاپک چھُ ہوٲیی جہازُک دوٚیِم حصہٕ۔ تُہۍ تھٲیِو کِتابہِ کُن دھیان، بہٕ پَرٕ۔ اَسہِ چھُ آز ترٛیٚیِم پیرا پَرُن اَمہِ سبقُک۔ اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرانسہٕ کیو دۄیو بایو۔ تِمو گٔنٛڈ أکِس مضبوٗط غُبارس سۭتۍ اکھ ٹوٗکٕر۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کَٹھ، اکھ کۄکُر تہٕ اکھ بطُخ۔ یہِ مضبوٗط غُبار کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اَتھ غُبارس أنٛدرِم ہوا درٛاو تہٕ اَتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ، تہٕ کَٹھ، کۄکُر تہٕ بطُخ سٲری ٲسۍ وارٕ کارٕ۔ یہِ صوٗرت حال وٕچھِتھ دریو اِنسانَس دِل۔ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پتہٕ غُبارَس منٛز دزوٕنۍ نارٕ انگیٹھی تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہائیڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کینٛگلٮ۪ن ہٕنٛز ضروٗرت۔ ہائیڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گن لوٚت آسان۔ غُبارن منٛز اوس یِہے گیس برنہٕ یِوان۔ ٹاٹھیو بچو، چوٗنٛکہِ یہِ چھِ اَسہِ پنٕنۍ زبان، تُہۍ چھِو سٲری کٲشُر زانان، یَتھ منٛز چھَنہٕ معنی وننٕچ ضروٗرت کینٛہہ، تۄہہِ سمجھو یہِ۔ البتہ کینٛہہ سوال چھِ یِم یَتھ منٛز أسۍ کرو۔ گۄڈٕنیُک سوال چھُ، غُبار بٲزی ہُنٛد تجرُبہٕ کِمو کوٚر گۄڈٕنیتھ؟ چوٗنٛکہِ اَسہِ پوٚر، اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرانس کیو دۄیو بایو۔ یعنی جواب لیکھو أسۍ اَمیُک۔ اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرانس کیو دۄیو بایو۔ دوٚیِم سوال، غُبارس کِتھ کٔنۍ آو تجرُبہٕ کرنہٕ؟ اَمیُک جواب گوٚو، اکھ ٹوٗکٕر آیہِ غُبارس سۭتۍ گنٛڈنہٕ، یَتھ منٛز اکھ کَٹھ، اکھ کۄکُر تہٕ اکھ بطُخ آو بیٚہناونہٕ۔ بیٛاکھ سوال چھُ، غُبارس منٛز ہوا گرم تھاونہٕ خٲطرٕ کیٛاہ آو کرنہٕ؟ غُبارس منٛز ہوا گرم کرنہٕ خٲطرٕ آیہِ دزوٕنۍ نارٕ انگیٹھی تھاونہٕ۔ غُبارس منٛز ہوا گرم کرنہٕ خٲطرٕ آیہِ غُبارس منٛز، شاباش، دزوٕنۍ نارٕ انگیٹھی تھاونہٕ۔ ہوا کھۄتہٕ تہِ لوٚت چیٖز کُس چھُ؟ یہِ تہِ چھُ اَتہِ اَسہِ پوٚر اَتھ منٛز۔ جواب گوٚو، ہائیڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گن لوٚت۔ ٹاٹھیو بچو، آز گوٚو یُتُے، انشاءاللہ کرو پگاہ بیٚیہِ برٛونٛہہ کُن پرنٕچ تہٕ ہیٚچھنٕچ کوٗشِش۔ بِہِو خۄدایَس حوالہٕ۔